پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ بھارتس منٛز چھِ مذہبی اقلیتن خلاف نفرت تہٕ پُرتشدد انسانیت سوز کاروٲیین منٛز دۄہ کھۄتہٕ دۄہ ہُرٮ۪ر پٲدٕ سپدان۔ نریندر مودی سٕنٛزِ قیادتس منٛز بی جے پی کہِ برسر اقتدار یِنہٕ پتہٕ ییٚلہِ بھارتس منٛز مُلکی قانوٗن تٲنۍ عام ہیٚنٛدۍ انتہا پسندن اتھن منٛز نِتھ بھارتی مُسلمان تہٕ مابٲقی مذہبی اقلیتن سۭتۍ تعلق تھاون وٲلۍ بے گُناہ لُکھ ہیٖلن بہانن تحت ہجومی تشدد کہِ ذٔریعہٕ قتل و غارت گری ہٕنٛدۍ نشانہٕ بناونٕچ کھُلہٕ ڈیٖل دِنہٕ آیہِ، تتہِ آیہِ بھارتی پارلیمنٹ کہِ ذٔریعہٕ سٹیزن امینڈمنٹ ایکٹ تہٕ مابٲقی یچھ قانوٗن بنٲوِتھ بھارتی مُسلمانن ہٕنٛز بھارتہٕ منٛز بے دخلی ہٕنٛز وتھ تٲنۍ ہموار کرنہٕ۔ ہندو دیومالٲیی مذہبی فلسفہٕ کِنۍ ذات پات کِس ناوس پٮ۪ٹھ دلتن خلاف اعلیٰ ذٲژ ہٕنٛدٮ۪ن ہیٚنٛدٮ۪ن ہُنٛد بغض، عداوت تہٕ مذہبی استحصالٕچ ہرگاہ سٮ۪ٹھاہ پرٛٲنۍ تہٕ زیٖٹھ تٲریٖخ چھِ، تاہم نریندر مودی سٕنٛدِس دورِ حکوٗمتس منٛز سپُد دلتن خلاف اعلیٰ ذٲژ ہٕنٛدٮ۪ن ہیٚنٛدٮ۪ن ہُنٛد منظم حملن منٛز برٛہمہِ نِش تہِ زیادٕ ہُرٮ۪ر، ییٚلہِ زن بھارتس منٛز عیسٲیَن تہٕ سکھن ہٕنٛزن عبادت گاہن پٮ۪ٹھ ہیٚنٛدۍ انتہا پسندن ہٕنٛدۍ حملہٕ تہِ وۄنۍ بھارتس منٛز اکھ معموٗل بنیومُت چھُ۔ بھارت چھُ مُسلمانن تہٕ مابٲقی اقلیتن باپتھ اکھ غٲر محفوٗظ مُلک بنُن ہیوٚتمُت، تِکیازِ بھارتس منٛز چھِ ہیٚنٛدۍ انتہا پسندو بھارتی مُسلمانن، عیسٲیَن، سکھن تہٕ دلتن ہُنٛد لسُن بسُن تہٕ زِنٛدٕ روزُن تٲنۍ سٮ۪ٹھاہ کرٛیوٚٹھ تہٕ مُشکِل بنوومُت۔ عالمی مذہبی آزٲدی باپتھ کٲم کرن وٲلۍ عالمی سطحٕکۍ ادارٕ تہٕ مٲہریٖن چھِ ییٚمہِ خدشُک اظہار کرنہِ لٔگۍمٕتۍ زِ نریندر مودی حکوٗمتن ییٚمہِ انمان ہندو انتہا پسندی پوچھر دیُت، تَمہِ کِنۍ چھِ بھارتی مُسلمانن تہٕ مابٲقی مذہبی اقلیتن ہٕنٛز منظم نسل کشی ہُنٛد خطرٕ پٲدٕ سپُدمُت۔ بھارتس منٛز مذہبی اقلیتن خلاف مودی حکوٗمتٕچ سرپرستی منٛز منظم حملہٕ سپدٕنۍ چھِ عالمی برادری خٲطرٕ تہِ اکھ چیلنج بنیومُت۔ اقوام عالمس پزِ بھارتس منٛز مذہبی اقلیتن خلاف انسانیت سوز کاروٲیین ہُنٛد نوٹس ہٮ۪تھ بھارتس منٛز مذہبی اقلیتن خلاف ہیٚنٛدۍ انتہا پسندن ہٕنٛزن پُرتشدد کاروٲیین روٚٹ کرنہٕ باپتھ پنُن عملی کردار ادا کرُن۔